لیکن رب سندوس فضل ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھ نظر پیوان یمے شیوان لاڑن لاڑن اور ام پت چھ امس عقبہ بن ابی معیط امس بدبخت دول دیوان امس دور کرن اور تراون چھ یل رسول رحمت صلی اللہ علیہ وسلم ہاں ام پت چھ بیان کرن اتقتلون الرجل ان یکون ربی اللہ وقد جاءکم بالبینات من ربکم اے لوکو کیا تُہی کرو نا سُہ شخص قتل نعوذ باللہ کہ اس زن دپن میون رب چھ حضرت اللہ جل وعلا حالانکہ ات پیت کن چھ امس دلائل روشن دلائل اس زن رب کائنات سن طرف تُہی کن آو روشن دلائل ہے مضبوط دلائل ہے کہ رب کائنات چھ پالنہار رب چھ سون اللہ طواف کرن چھ اجازت صرف خانہ کعبس کرمت رب کائنات تو رسول محترم صلی اللہ علیہ وسلم یل سمن تاخ ترید باقیس کر گو سو حرام کامہ اندر گسن مبتلا اور اچھی سٹھا زیادہ وعید کرن رب کائنات رسول رحمت صلی اللہ علیہ وسلم وین یس مین اتباع کر یس میں پت پت پکے بس سو چھ میون مگر یس مین نافرمانی کر یا اللہ سو چھ تیل تی سٹھا زیادہ معاف کرن ول ہمیشہ رحم کرن یعنی تو وچھو پوس اسلوب کر اختیار ابراہیم علیہ الصلوۃ والسلام اگر نہ یہ مین بنی میں پت پت پہ کی مین دعوت مانی کی لیکن تیل تی چھ سٹھا زیادہ معاف کرن وہ ہمیشہ رحم کرن وہ چشی پانستان مان گو یہ چھ معاف کرے یہ چھ نہ سزا دی حمد و ثنا شکر و صفات از ازل تا از ابد مالک کائنات خالق ارض و سماوات مدبر اعلی معبود برحق اقی ذات وحدت ذات ذوالجلال حضرت اللہ جل وعلا امسی رب کائنات اس کو نیسن تمام قسمک تعریف حمد و ثنا شکر اس رب کائنات اس بار بار شو پنس پاک مقدس گرس اندر سلی گڑی جمع گسن توفیق کرنا تا اس رب سند احسان تس انسان اس تس مسلمان اس پہ اس رب سند اس نادس چھ سلی گڑی لبیک کرن والن اندر جائی لبن یہ رب کائنات واتنین سانی طرف لا تعداد درود و سلام درود و برکات کائنات کس معلم کائنات سید الاولین والآخرین برزات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہند ذریت اس پہ تہند اہل بیتن پہ تہند تمام صحابہ کرام رضوان اللہ علیہم اجمعین پہ سن اللہ رب العزت سن سلامتی اللہ تعالی سن رحمت اللہ رب العزت کرن تمام مسلمان پنس رحمت سن در جائے پنس مغفرت سن در جائے پنس سلامتی اندر جائے آمین یا رب العالمین انشاءاللہ رحمان کرو اس آز لب کشائی مکت المکرم ہی کیا فضائلن پہ اور بیئی کیا تذکر خیر ابراہیم علیہ الصلوۃ والسلام اس متعلق تکیزے اس چزانن زی حج تمام مناسک شا ادا یون کرنا مکت المکرم ہس اندری اس لیے کرو اس مکت المکرم ہی کیا سن فضائلن پہ لب کشی انشاءاللہ رحمان روئی زمین اس پیٹ چھ سرکوت افضل شہر بہترین شہر سرکوت محبوب شہر رب کائنات اس یوہی مکت المکرمہ اس لیے چھ رب کائناتن پانن سرکوت محبوب پیغمبر سرکوت افضل پیغمبر علیہ الصلوۃ والسلام پد کرمت ات مکت المکرمہ سندر ات شہر پاک سندر اور مبعوث تے آئی فرماؤن ایت شہر پاکس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم اللہ رب العزت چھ ایمی مقدس شہر رک قسم ہاون وحاز البلد الامین یا بیجی چھ رب کائنات فرماؤن لا اقسم بحاز البلد یعنی رب کائنات چھ ایمی پاکت مقدس عظمت والی شہر قسم ہاون اچھ زانن زی رب کائنات ایم چیزو قسم ہائی
سُہ چھُ واریاہ زیادٕ عظیٖم چیٖز آسان، سُہ چھِ تَمِچ اہمیت تہٕ فضیٖلت آسان۔ رۄبہِ کایِنات ہیٚکہِ کُنہِ تہِ چیٖزُک قسم ہٲیِتھ، لیکِن مُسلمانَس چھُنہٕ اِختیار، مُسلمانَس چھُنہٕ اِجازت کہِ سُہ کیٛاہ ہایہِ رۄبہِ کایِناتَس بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم۔ رۄب چھُ مجاز، رۄبَس چھُ پانَس تانۍ، سُہ چھُ بعض اوقات اِنسانَن ہُنٛد قسم ہاوان، پنٛنِس محبوٗب صلی اللہ علیہ وسلمَس سُنٛد قسم ہاوان، کُنہِ چیٖزُک قسم ہاوان، کُنہِ شہرُک قسم ہاوان، کِتابہِ ہُنٛد قسم ہاوان۔ گوٚو رۄبہِ کایِناتَس چھُ پانَس تانۍ، رۄب چھُ اِختیار تھاوان وول۔ اور أسۍ چھِ زانان زِ ییٚلہِ زَن رسولِ کایِنات صلی اللہ علیہ وسلمہ اَکہِ ساتہٕ أکِس جایہِ پٮ۪ٹھ وٲتۍ یَتھ زَن ناو اوس حضوَرا، عبداللہ بن عدی رضی اللہ تعالیٰ عنہ کَران بیان زِ یُتھُے اَتھ جایہِ پٮ۪ٹھ وٲتۍ کایِناتُک اِمام جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمہ اَتٮ۪ن گٔے کھڑا اور مُخاطب گٔے مکہ المکرمہَس کُن۔ اَمہِ پَتہٕ فرموو وَاللّٰہِ اِنَّکَ لَخَیْرُ اَرْضِ اللّٰہِ وَأَحَبُّ أَرْضِ اللّٰہِ إِلَى اللّٰہِ۔ رسول اللہ صلی اللہ علیہ وسلمہ چھُ اُکُن مُخاطب گژھان اَتھ سرزٔمیٖنَس کُن، مکہ المکرمہَس کُن، اور وَنان چھِ اللہ تعالیٰ سُنٛد چھُم قسم، ژٕ چھُکھ سٮ۪ٹھاہ زیادٕ محبوٗب، سٮ۪ٹھاہ زیادٕ افضل رۄبہِ کایِنات سٕنٛدِ دربار۔ یہِ زٔمیٖن پاک، یہِ سرزٔمیٖن مکہ۔ اور اَمہِ پَتہٕ فرموُکھ کہِ سٮ۪ٹھاہ زیادٕ شہر چھُکھ سُہ پَسنٛدیٖدٕ شہر، رُت شہر، اور وَأَحَبَّكَ إِلَیَّ، بہٕ چھُسے ژےٚ واریاہ زیادٕ محبت کَران، واریاہ محبوٗب شہر چھُکھ سُہ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پَتہٕ فرماوان وَلَوْلا أَنَّ قَوْمِی اَخرَجوٗنی مِنکہِ ما سَکَنتُ غَیْرَکہِ، فرماوان چھِ زِ بہٕ نیرٕ ہا نہٕ ژےٚ منٛز کینٛہہ، یعنی بہٕ ترٛاوہاتھ نہٕ ژٕ کینٛہہ، لیکِن اگر نہٕ مےٚ پَنُن قوم گژھِ ہا ژےٚ نِش کَڑان، بہٕ کَرٕ ہا نہٕ کُنے جایہِ سکوٗنَت اِختیار ژےٚ بغٲر، لیکِن بہٕ چھُس مجبوٗر آمُت کَرنہٕ، مےٚ چھُ پَنُن قوم مجبوٗر کَران ژٕ ترٛاونہٕ خٲطرٕ۔ گوٚو رسول رحمت صلی اللہ علیہ وسلمہَس کوتاہ محبوٗب شہر چھُ مکہ المکرمہ، اَسہِ چھُ فِکرِ تَران۔ تکالیٖفَن پٮ۪ٹھ تکالیٖف آیہِ واتناونہٕ نبی رحمت صلی اللہ علیہ وسلمہَس، اور پَتہٕ گٔے مجبوٗر یہِ شہر مکہ المکرمہ ترٛاونہٕ خٲطرٕ۔ اِوٕن کہِ یوٗتاہ زیادٕ تنٛگ آیہِ کَرنہٕ، یوٗتاہ زیادٕ تکلیٖف آیہِ دِنہٕ، سَتاونہٕ آیہِ، رسول رحمت صلی اللہ علیہ وسلمہ، ییٚلہِ أسۍ پَران چھِ بُخاری کِتابُ تفسیٖر حدیث نمبر 4815، عمر بن عاص رضی اللہ تعالیٰ عنہ کوٚر بیان زِ ساروی کھۄتہٕ زیادٕ سختی چھَکھ رسول کریٖم صلی اللہ علیہ وسلمہَس اَکہِ دۄہ أنۍمٕژ، ییٚلہِ زَن مکُک اَکھ بدبخت اِنسان عقبہ بن ابی معیط، یِہوٚے آو رسول اللہ صلی اللہ علیہ وسلمہ ٲسۍ مکہ المکرمہَس اَندَر صحنہِ پاکَس اَندَر نٮ۪ماز اَدا کَران، عقبہ بن ابی معیط آو، أمۍ ہسا تُج کینٛہہ کَپرٕ چھَلا، کَپُر اوٚن أمۍ یِہوٚے وولُن، اور اَمہِ پَتہٕ ترٛووُن یہِ گَردَنہِ مُبارکَہَس رسول اللہ صلی اللہ علیہ وسلمَس، اور اَمہِ پَتہٕ ہیوٚتُن سٮ۪ٹھاہ زیادٕ چاڑ اَتھ، واریاہ زیادٕ لوٚمُن۔ اِوٕن کہِ حدیٖث پاکَس منٛز چھُ فن فخن کہوٗ بِہی خنکَن شدیٖدا، کہِ سٮ۪ٹھاہ زیادٕ چاڑ ہیوٚت أمۍ اَتھ صادرِ، یعنی یِتھ پٲٹھۍ کٲشِر پٲٹھۍ چھِ أسۍ وَنان اللہ رب العزت بَچٲیِن، نعوذ باللہ، زِ زَن تہِ ہیٚژ أمۍ پھٲسۍ دِنۍ رسول رحمت صلی اللہ علیہ وسلم۔ لیکِن رۄب سُنٛد اوس فضل، ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ چھِ نظر پٮ۪وان، یِمَے چھِ یِوان لاران لاران، اور اَمہِ پَتہٕ چھِ أمِس عقبہ بن ابی معیط أمِس بدبختَس دول دِوان، أمِس چھِ دوٗر کَران اور ترٛاوان چھِ یَلہٕ رسول رحمت صلی اللہ علیہ وسلم۔ اَمہِ پَتہٕ چھِ بیان کَران اتقتلون رجل ان یکون ربی اللہ وقد جاءکم بالبینات من ربکم،
اے لوکو کیا تُہی کرو نا سُہ شخص قتل نعوذ باللہ کہ یُس زن دپن میون رب چھ حضرت اللہ جل وعلا حالانکہ ات پیت کن چھ امس دلائل روشن دلائل یُس زن رب کائنات سن طرف تُہی کن آو روشن دلائل ہے مضبوط دلائل ہے کہ رب کائنات چھ پالنہار رب چھ سون اللہ یوتہ زیادہ تکلیف آو رسول کریم صلی اللہ علیہ وسلم حض دن اور ام باوجود تو سٹھا زیادہ یہ شہر ٹوٹ رسول اللہ صلی اللہ علیہ وسلم حض ام پت اللہ رب العزت بیان کرن قرآن حکیم سندر فرماون سورة الابراہیم کے حوال وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ جَعَلْ کہ یا اللہ ربس دعا کرن ابراہیم علیہ الصلوۃ والسلام اے سانی رب یہ شہر بناون مکہ المکرمہ پر امن شہر بت میون مینم اولاد بچاؤ سنم پرستی نش اسنام پرستی نش بت پرستی نش یعنی شرک نش بچاؤ مت مینن اولادن رب انہن اضللن کثیرا من الناس یا اللہ اے سانی رب مانی رب کتہ انسان چیمو بتو گمراہ کرمت امش امنش پناہ منگن حضرت ابراہیم علیہ الصلوۃ والسلام ام پچ فرماون فمن تبعنی فانه منی فانه منی ومن اسانی فانک غفور الرحیم زوان یس مین اتباع کر یس میں پت پت پکے بس سو چھ میون مگر یس مین نافرمانی کر یا اللہ سو چھ تیل تی سٹھا زیاد معاف کرن ول ہمیشہ رحم کرن ول یعنی تو وچھ کس اسلوب کر اختیار ابراہیم علیہ الصلوۃ والسلام اگر نہ یہ مین بنی میں پت پت پکے مین دعوت مانی کی لیکن تیل تی چھ سو سٹھا زیاد معاف کرن ول ہمیشہ رحم کرن چشی پانستان مانا گو یہ تھے معاف کرے ہے یہ تھے اکنا سزا دی ہے وہ ابراہیم علیہ صلات و السلام چھ دعا کرن ات شہر اس خطر کی بنا ان پر امن شہر کی کیزی امن آسے لوگ شی تیلے حکن باقین نعمتن صحیح مانہن اندر فہید تلیت تیل چھ عبادت اس اندر سو اطمینان اختیار ہے کن آکھ انسان کرت یس زن مطلوب چھ رب کائنات اس لیکن چونکہ اس چھ وچھن مکہ المکرمہ اس اندر اس عمومی طور اتی اس کان تہذیب کان تمدن آبادی نی کان زرخیزی نی کان یہ اس یمو ساروی چیزوں نش محروم لیکن ابراہیم علیہ الصلوۃ والسلام چھ ام خطر دعا کرن تو اچ رب کائنات رونق بخشن پت اس چھ زانن زی آج چھ سماجس اندر عمومی طور لگ بھگ ژپر اضطراری حالت اضطراب حالت خوف دہشت حالت ات چھ واریہ حدس تان انسانی ذمہ دار اسی ذمہ دار کہ یہ کیسا زمینس پیٹھ خشکی اندر آبی اندر تری اندر فتن فساد چھ امیک کارن امیک سبب امیک وجہ چھ انسان اور اس چھ وچھن لگ بھگ چھ پرت کن جائے یہ ہے امن و شانتی تہو بالا آمز کرنا واریا زیادہ دہشت چھو واریا زیادہ فتن فساد چھ نظری ون لیکن اک شہر چھو امو فتن فساد و نش واریا حدستان دور واریا حدستان بچ سگو سعودی عربیہ اچھ ام برکت ام دعا کی برکت واریا زیادہ اسلامی حدودن ہن نفاذ واریا حدستان نظری ون اگر چھ تمن اندر تشو واریا زیادہ کمزوری تات کرنے انکار کان لیکن یہ کیسا خیر چھ سد گوس انسان مانن تسلیم کرن اور اللہ رب العزتن چھت واریا حدستان اکھ مثالی امن بخشمت اس شہر پاکس وائن چھ ابراہیم علیہ الصلوۃ والسلام تلن پنی خاندار نے حضرت حاجرہ علیہ السلام دے پن شیر خور بچس یہی چھ تلن امن واتناون چھ مکہ المکرمہ ات وادی اندر یا زمبیا بو گیا وادی شان آسن اور ام پت چھ اتنی امن بساون یتھی تراون چھ کتن پان چھ نیرن ام پت چھ حاجرہ علیہ السلام امس پتہ پکن پتہ دروڑن دپن چھ اس کتر ایت سے یتن یت نہ انسان نہ آب یعنی نہ چھ تریش ابراہیم علیہ الصلوۃ والسلام چھ نمن کہین ونن اور ام پت چھ بیئی ونن ژے کیاز ترائت اس یتی یتن کا انسان چھ نہ چھ تریش ابراہیم علیہ الصلوۃ والسلام چھ سیدی نیرن جواب چھس نہ دیون کیا اور ام پت چھس فرمان حاجرہ علیہ السلام
الله امرك بهذا کیا چشی اللہ تعالی سندی حکم ام پچھ جواب دیون ابراہیم علیہ الصلوۃ والسلام آ مش اللہ رب العزت سندی حکم اور ام پچھ ہاجرہ علیہ السلام ونن دبن تل کرنے رب کائنات زائے کی اور ام پد فی پاکن چھ ابراہیم علیہ الصلوۃ والسلام اور ام پچھ متوجہ گسن اس شہر پاک مکہ المکرمہ اس ام پد دعا منگ فرمان ربنا انی اسکنت من ذریتی بغیر بواد غیر ذی زرع فرمان چھ اے میانی رب اے سانی رب میں بسو یتن پانی کی ذریت یت بیابو گیا وادی اندر یتن کا فصل چھ یتن کا زراعت چھ یتن کا اناج چھ یعنی کہیں کھیتی چھن اتی میں بسوئی پانی کی ذریت پانی اولاد اتی کمی خطر اند بیتکل محرم چانس اس محترم پاک مقدس گرس نش ام پت کرن دعا بی ربنا لیقیم الصلاة فاجعل افئدة من الناس تهوی الیہم وارزقهم من الثمرات لعلهم يشكرون ام پت فرمان ابراہیم علیہ الصلوۃ والسلام تاکہ یم کرن نماز قائم یم کرن نماز قائم اور یا اللہ کیسن لوکن ہن دل کر مائل امن کن اور امن کر وریا زیادہ ثمرات عطا وریا زیادہ زراعت کھن چن معاش کر امن عطا تاکہ یم کرن چون شکر ادا اور ام پچھ نیرن ابراہیم علیہ الصلوۃ والسلام بہرحال ہاجرہ علیہ السلام چھ ام پت امش آسن ابراہیم علیہ الصلوۃ والسلام اخ لکڑ مکڑ خزرن ہن ٹھیلی دسمت بے کی تریش اب مشک ام پت چھ کی ٹائم گزرن تہ یہ سوری ختم امس گسن کھرد نوش اور ام پت چھ واریا زیادہ بوچھ لگن تریش لگن پانس تہ پنس بچس تہ ام پت چھ ہاجرہ علیہ السلام اتن چھ نزدیک آسن صفا پہاڑی ات نزدیک لکتی مکتی پہاڑی ات نزدیک شیم آسن بہت اور یہ چھ ات پیٹھ کھسن دیون نظر اوڑ ما چھکا انسان اس کی مدد کریا اور چھن کہیں وچن ام پت وسن بیہی بون تھوڑا چھ دوری پہنی آسن مروا پہاڑی اور ام پت چھ اکن گسن ات پیٹھ کھسن اوڑ تی چھن کہیں آسن بہرحال یتھے پوائنٹ چھ ات حالت اندر ات کیفیت اندر سات چکر کر صفا پہاڑی پیٹھ کرن سٹارٹ مروا پہاڑی پیٹھ کرن اینڈ سیتم چکر اور ام پت چھ اخ آواز بوزن یہ آسن فرشت سنز آواز یہ پانس سیتی ونن خاموش بوزن چھ آواز اور ام پت چھ دپن میں بوز آواز یہ فرشت سنز آواز آسن سچ آسن یا زن اس ونن چھ ایڑی یا پر امی سچ آسن سو کھنن اسماعیل علیہ الصلوۃ والسلام یتن آسن تیت نزدی اور اتن چھ نیرن تریش زمزم یتھ ونن چھ آب ام پت چھ یونی جلدی ہاجرہ علیہ السلام اور یہ لت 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 یتھ ونن چلو بر پانی یہ یتھ پانی تلان لت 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 آب تہ برن چھ ات مشک اندر اور پتہ چھ اتھ حوض ہش بناون رسول رحمت صلی اللہ علیہ وسلم ہا فرمو یرحم ام اسماعیل لو ترکت زمزم او قال لو لم تغرف من الماء لکانت زمزم معینا عینا معینا فرمو رسول اللہ صلی اللہ علیہ وسلم ہاں کہ ابراہیم اسماعیل علیہ الصلوۃ والسلام سن ماج پٹھ کرین اللہ رب العزت رحم ہرگا تم یلے ترایاو یہ پنس حالت سی مز ترایان زمزم یا بیس جے فرمو ہرگا تم یہ تھے پ ترایاو یل لت لگی آب تلی ان ام مز کے تل ایسا از واریا زیادہ پکون بڑ چشم بنیومت یہ زمزم اور ام پت ام پت کیا چھ فرشت امس ونن ہاجرہ علیہ السلام دپان چھس پرواہ مہ بر ث کی پریشان مہ گس کی ث مہ کر فکر کی یتن چھ اللہ تعالیٰ سند اخ نیک بند یعنی ابراہیم علیہ الصلوۃ والسلام بے یہ بچہ یہ یم چھ رب سند گھر تعمیر کرن وے یعنی خانہ کعب چھ توتہ آسن گریومت ختم آسن گومت ات پیٹ زن اخ مین تو تہ اخ میچ بنو بلا تشبیہ ایمے آئے دپان چھس اتن چھ اخ محترم گھر بنن وول ام پت چھ
کیہ عرص گزرن اور اپر چھ آسن اک قبیل یت اسوان چھ قبیل جرہم ام کی کیہ لوک آسن پکن یمے چھ اوکن یوان اپر چھ یم گزرن کاربار وغیرہ شیم آسن کرن تجارت وغیرہ شیم آسن کرن ام کی کیہ افراد چھ یوان اوکن اور اتن چھ وشن دورے اکس جانورس گردش کرن امن چھ شک گسن اتن چھ آب اتن اس ذریات دوشی جانور اتن بہرحال یم چھ کیسن سکھن سوزن اور اتن وچھو آب چھا اور تم چھ گسن تو تم چھ اتن خبر انن آب چھ اتن موجود تو یون چھ یم سوری قبیل اوتن ساری لوک یون یم اوتن اور اتن چھ آسن ہاجرہ علیہ السلام امس یم اجازت ہیون کہ اس ہیکو یتن بسیت اس ہیکو یتن روزت پتہ چھ یم سچک اجازت دیون اور ام پتہ چھ واریہ گرہ اتن گسن آبا بہرحال اسماعیل علیہ الصلوۃ والسلام تہ آسن لکٹی یم چھ بڑ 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 گسن اور ام پتہ چھ یم عربی لینگویج عربی زبان تہ امنی نش ہیچھن اور ام پتہ چھ یم بڑ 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 گسن اور پتہ چھ امس یم واریہ زیادہ محبت کرن ایون کہ پتہ چھس دیون پننے خاندان اندر اک کوڑ نکاحس اندر بہرحال یتھے یم زندگی چھ بسر کرن کیا وقت چھ گزرن تہ ابراہیم علیہ الصلوۃ والسلام چھ اوکن بیہ یوان مکہ المکرمہ لیکن ام سات چھ آسن اسماعیل علیہ الصلوۃ والسلام گھر کی ام سنس خاندارن چھ آسن تمس چھ پرسن حال چال کتھ پٹھ چھ زندگی بسر کرن کتھ پٹھ چھ گزر بسر کرن بہرحال سچ دبن امس واریہ زیادہ سختی چھ اس واریہ سختی اندر چھ زندگی گزارن بہرحال سچ واریہ زیادہ شکایت کرن اور ام پت چھ ابراہیم علیہ الصلوۃ والسلام امس دبن یتھی خاندار ہی یعنی اسماعیل علیہ الصلوۃ والسلام تمس سوز مین سلام اور بی دبزس پنن برانڈ کن بدلائی تو بہرحال نیرن چھ ابراہیم علیہ الصلوۃ والسلام کیا وقت چھ گزرن تہ اسماعیل علیہ الصلوۃ والسلام تہ چھ یوان ام پت چھ اسماعیل علیہ الصلوۃ والسلام امس ونن یور کس آس آمت کس اوس آمت یہ دپن زی یور اوس اک شخص آمت واریہ بوڑا انسان اوس آمت اور تم سوزی ژے سلام بیئی دپنے برانڈ کن بدلائی بہرحال اسماعیل علیہ الصلوۃ والسلام چھ فکر ترن یم چھس دپن سوس مے والد صاحب اور تم چھ مے حکم دیتمت کہ مے چھ ژٕ تراون اس لیے ژٕ گژھ پنن گرٕ یعنی پنن مالن تو بہرحال ام پتہ چھس دیون طلاق تو پتہ چھ کرن بیس خاتون سۭتۍ نکاح اسماعیل علیہ الصلوۃ والسلام ام پتہ چھ کینٛہہ ٹائم گزرن یوتاہ ربس منظور اوس ابراہیم علیہ الصلوۃ والسلام چھ پننس ملکس اندر قیام پذیر سپدن اور ام پتہ چھ بیٚیہِ رخت سفر کرن مکہ المکرمہس کُن تو یوان چھ لیکن اللہ تعالیٰ سن کرن چھ آسان ام سات تہ چھنہٕ آسان اسماعیل علیہ الصلوۃ والسلام گرس اندر موجود تم چھ آسان گٔمٕتۍ کھٮ۪ن چٮ۪ن تلاش کرنہٕ خورد نوش تلاش کرنہٕ ماش تلاش کرنہٕ روزی روٹی تلاش کرنہٕ آسان گٔمٕتۍ اور ام پت چھ ام سنز خاندارن آسان گرِ ابراہیم علیہ الصلوۃ والسلام چھ امن ونن یعنی پننہِ نوشہٕ دپان چھس کتھ پٲٹھۍ چھ زندگی بسر کرن کیا حالت چھ بہرحال تم چھس واریہ زیادہ رُت جواب دیون تم چھس دپان اللہ تعالیٰ سن چھ شکر اس چھ ماز تہ بیٚیہِ تریش پٮ۪ٹھ زندگی بسر کرن اور ام پتہٕ چھ ابراہیم علیہ الصلوۃ والسلام دعا کرن دپان چھس یا اللہ اہندس مازس اندر تہِ تہٕ تریشہِ یعنی آبس اندر تہِ کر برکت رسول اللہ صلی اللہ علیہ وسلم ہا فرمو زِ امہِ ساتہٕ چھُنہٕ مکہ المکرمہس اندر آسان اناج وناج کینٛہہ نتہٕ کرِ ہا ابراہیم علیہ الصلوۃ والسلام تمہِ خٲطرٕ تہِ برکتُک دعا بہرحال امہِ پتہٕ چھِ ابراہیم علیہ الصلوۃ والسلام امس پننہِ نۄشہِ ونان یُتھُے پنُن خاندار یی یعنی اسماعیل علیہ الصلوۃ والسلام تمن ون زِ میٲنۍ سلام بیٚیہِ دٔپزیس اتھ برانڈ کٔنۍ کٔرۍ زِ رٲچھ بہرحال نیران چھِ یِم اور کینٛہہ ٹایم چھُ گُزران تہٕ یِوان چھِ اسماعیل علیہ الصلوۃ والسلام یہِ خاندارن چھس دپان چھِ واریاہ اصل آسان دپان چھس زِ اکھ خۄش شکل شخص اوس آمُت اکھ بُزرگ اوس آمُت سُہ اوس واریاہ رُت انسان اور تٔمۍ سوٗزٕے ژےٚ سلام اور بیٚیہِ دوٚپنے برانڈ کٔنۍ کٔرۍ زِ رٲچھ بہرحال اسماعیل علیہ الصلوۃ والسلامس آو سمجھ فرمونس سُہ اوس میون والد صٲب تٔمۍ چھُ مےٚ دوٚپمُت کہِ ژےٚ کرے بہٕ رٲچھ ژٕ تھاو بہٕ پانس نِش یعنی ژےٚ طلاق دِمے نہٕ بہٕ کینٛہہ اور امہِ پتہٕ چھِ کینٛہہ مُدت گُزران یوٗتاہ رۄبس منظوٗر چھُ آسان تہٕ یِوان چھِ بیٚیہِ ترٛیٚیمہِ پھِرِ ابراہیم علیہ الصلوۃ والسلام امہِ ساتہٕ چھِ آسان اسماعیل علیہ الصلوۃ والسلام زم زمس نِش أکِس کُلِس تل کنۍ پنٕنۍ تیٖر درُست کران سمبالن
اور ام پتہ ملاقات کرن پان میں سٹھا خوش خرم چھ گسن اور ابراہیم علیہ الصلات والسلام چھ پنس امس فرزند ارجمندس دبن چھ زی اللہ رب العزتن کور میں حکم کیا چھ صادقہ ات کامی اندر میں اسماعیل علیہ الصلات والسلام چھ دبن کیا زن ضرور ام پتہ چھ دبن ابراہیم علیہ الصلات والسلام اور ہاون چھ اشار دبن چھ زیتن چھ اللہ رب العزت سن گھر تعمیر کر تو بہرحال اسماعیل علیہ الصلات والسلام چھ ام پتہ کین لاگن سارن اور ابراہیم علیہ الصلات والسلام چھ تعمیر کرن امیش اساس امیش بنیاد چھ آلریڈی موجود آسن بہرحال ام چھ تعمیر نو یت سن تعمیر کرن پتہ تو لاگن چھ تعمیر کرن اور ام سات کیا چھ آسن ورد زبان چاسن یم الفاظ رب چھ فرمان وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَائِدَ مِنَ الْبَيْتِ وَإِسْمَائِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ اللہ اکبر ام پر رب فرمان زیل زن ابراہیم علیہ الصلات والسلام اسماعیل علیہ الصلات والسلام یم دیوار اس بلند کرن ہر ہر اس کھاڑن خانِ کعبہ بیت اللہ اور ورد زبان ایسک یم الفاظ ربنا تقبل منا انك انت السميع العليم اے سانی رب یہ کام کر اس نش قبول یل انسان دعا شنا کرن دعا اس اندر چھ وار یہ چیز آسن انسانس مد نظر لیکن مین اہم ز چیز چھ آسن زی یمس اس دعا چھ کرن یعنی دعا منگن ربس انسان چھ یقین آسن مسلمان چھ پتہ آسن زی اللہ رب العزت چھ السمیع اور اللہ رب العزت چھ علیم یعنی اللہ رب العزت چھ بوزن بکیا چھس منگن ربی کائنا ون بغیر تہ چھ تمس پتہ سو چھ بوزن بکیا چھس منگن ربی کائناتس اور رب چھ میانہ دلچ حال پتہ سو چھ علیم بذات الصدور مے کس ضرورت چھ مے کس حاجت چھ مے کم مدد چھ ضرورت یہ چھ مد نظر آسن انسان یمے چیز چھ مد نظر تھوت ابراہیم علیہ الصلات والسلام اسماعیل علیہ الصلات والسلام منگن چھ رب کائناتس دعا یا اللہ یہ کام تھیز سان خطر پن دربار قبول اور ام پتہ چھ خانہ کعبہ اللہ رب العزت سن گڈنک گھر بن یہ تعمیر کر یہ آسان ام برو تہ تعمیر کورمت بہرحال ام پتہ تعمیر ات کر اصل پا رب چھ فرمان ان اول بیت وضع للناس للذی ببکہ مبارکا وہدا للعالمین رب چھ فرمان زی بلا شبہ ساروی کھوت گڈنیت یس زن گھر چھ تعمیر آمت کرن عبادت خطر لوکن ہند خطر سو چھ آمت یہے بیت اللہ تعمیر کرن خانہ کعبہ تعمیر کرن یس زن ات مکہ المکرمہ ہس اندر چھ رب چھ فرمان یہ ہسا چھ بابرکت وول گھر تمام جہان والین ہند خطر تمام انسانن ہند خطر چھ مرکز ہدایت رب فرمان ام پت فیہ آیات بینات بینات من بینات مقام ابراہیم ومن دخل کان آمینا زی اتمز ہسا چھ ادگرس اندر واریہ زیادہ واضح نشانی زی ابراہیم علیہ الصلات والسلام مثال حضرت ابراہیم علیہ الصلات والسلام سن مقام عبادت یہ چھ اکھ نشانی رب فرمان یس زن ات مز داخل سپدیو بس سو گو امنس اندر داخل اور رب فرمان ام پت وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فان اللہ غنی عن العالمین رب چھ فرمان زی ام پت لوکن پیٹھ ہسا چھ اللہ رب العزت سن اخ حق کہ یمس پائے اندر یمس لوکن اندر استطاعت آسی سو ہسا کر امیک حج یہ چھ واجب سو کر امیک حج تاکہ یس شخص امیک حج کر تمس چھ واریہ زیادہ اجر و ثواب زن تہ چھ سہ ماجہ تمے دعا سن زامت یس زن حج کر یعنی تم سن ساری پتم گناہ معاف کر اور ام پت فرمان یس زن وی امیک ات کر انکار تیل تھیو تو یاد رب کائنات چھ غنی عن العالمین رب چھ تیل بے پروا رب چھ تیل بے نیاز اگر نہ کانہ امیک حج کر استطاعت آسن باوجود امن آیت بیناتن اندر چھ اللہ رب العزت خانہ کعبہ اہم پانچ فضائل بیان کر گڈنک چیز کہ خانہ کعبہ سی چھ شرف حاصل کہ یہ اللہ رب العزت سن گڈنک گھر روئی زمین
یہ گو اک چیز حضرت ابو ذر رضی اللہ تعالی عنہ کرن بیان زی تمو پرس نبی رحمت صلی اللہ علیہ وسلم ہاس زی روئی زمین اس پر کوش گڈنش مسجد آمد بناون رسول اللہ صلی اللہ علیہ وسلم ہا فرموس خانے کا یعنی بیت اللہ ام پت فرموس تم پت کوش آمد بناون کوس مسجد فرموس مسجد اقصی ام پت فرموس کوتا فصل شو امن درمیان کوس کوتا مدت چھ فرمو رسول اللہ صلی اللہ علیہ وسلم ہا امن درمیان چھ مدت روز میں ست جیوے اور دویم فضیلت کیش باب برکت وول گر ترئیم فضیلت کیش تمام دنیا کے لوکن ہند خطر مرکز ہدایت ژورم فرمو کہ اتھ مز ہسا چھ واضح نشانی مثلا زمزم مقام ابراہیم کیش دبن مقام ابراہیم چھ ات سیرسی ون لیکن صحیح چھ مقام ابراہیم چھ کنی اس یت پر زن ابراہیم علیہ الصلات والسلام چھ کھسیت تعمیر کرن خانے کعبہ ام پت ویست شخص ات اندر ات مکہ المکرمہ اس اندر داخل چھ گسن سوش امن و شانتی وول بن سوش امن و امان لبن اللہ رب العزت چھ بیان کرن وَإِذْ جَعَلْنَا الْبَيْتَ مَثَابَةً لِلنَّاسِ وَعَمْنَا وَاتَّخِذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى وَعَهِدْنَا إِلَى إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَ بَيْتِي لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ رب چھ فرمان یلزن اسی بیت اللہ بنو اللہ رب العزت سن ام عظیم شان پیغمبر علی صلی اللہ وسلم رب چھ فرمان یہ ہسا دیت اس لوکن ہند امن شانتی ہنس جائے کرا اللہ اکبر اور بیت دیت اس حکم کہ مقام ابراہیم بنائیں جائے نماز اتن کریو نماز ادا اور بے ہسا دیت اس ابراہیم علی صلی اللہ وسلم است اسماعیل علی صلی اللہ وسلم اس حکم یہ جائے ہسا بنائیں سٹھا صاف پاک کمن ہند خطر طواف کرن والین ہند خطر رکوع کرن والین ہند خطر سجود کرن والین ہند خطر ون اگر کا انسان چھ اتی اللہ رب العزت بچائیں واریا مضمون کوشش کرن بد امنی پھیلاون گو سو انسان چھ سٹھا زیادہ غلط کرن انسان اس گسے امی شہرک آسن محبت اور یہ جائے شامز بنانے ذریعے قیام اچھ لوگ قیام کرن گو ون اگر انسان کا مضموم کوشش کرے ایتی امن شانتی تہو بالا کرنے سو گسے رب کائنات اس تل خوصن اور بیک چھس یاد تھون زی دنیا چھ تطوی تائیں دنیا اوک وجود چھ تطوی تائیں یو تائزن ات محترم تا مقدس گرس شے تعظیم احترام رام کرن ول مخلوق دنیا سندر کو تو تی تان چھ دنیا اس وجود رسول کائنات صلی اللہ علیہ وسلم ہا کور بیان امام بخاری رحمت اللہ علیہ انن کتاب المناسک کے حوال حدیث مبارکہ 1591 فرمو رسول اللہ صلی اللہ علیہ وسلم ہا فرمو یخرب الکعبۃ ذو سویقتین من الحبشہ فرموق ذی کعبت اللہ اللہ تعالیٰ سن یہ گرہ ہسا کرے اک انسان نعوذ باللہ تباہ خراب او سائسی اک حقیر حبشی انسان کمزور امس زنگ تی آسن واریا زیادہ کمزور سوئی ہسا کرے اتھ تباہ خانے کعبہ سوئی کرے اتھ خراب سوئی کرے اتھ ملیا میٹ اللہ رب العزت بچائی اور یہ لیے گیسی آئیس قیامت ایک نشانی قیامت آئیس نزدیک تم سات سب دی پت دنیا وجود ختم یعنی دنیا گیس پت ختم بہرحال یس زن وی اکن گیس حج کرن خاطر ات مکہ المکرمہ کن زیارت کرن خاطر گیس حج عمرہ کرن خاطر گیس بہرحال اس وچن یم زن حجاج کرام چھنیرن یا اس وچ پتمس ہفتس اندری واقع راجستھان اس اندر کوٹا اس اندر یم زن درائے ایک معاملہ سندر تمن پٹھا حملہ کرن گو اللہ رب العزت چھ وعید بوزناون تمن لوکن یم زن رکاون چھ تمن انسانن تمن مسلمانن یم زن حج بیت اللہ کرن خاطر چھ نیرن تمن چھ وعید فرما رب کائنات کہ تمن کر دب تل ونس عذابس اندر مبتلا ذات ذل جلال حضرت اللہ جل وعلا رب فرمان ایون کہ یوتا زیادہ یس کا اراد تی کرنا غلط فہمی ہن اراد گمراہی ہن اراد ازرائی ظلم
سوت چھنا ایت اجازت کین تمس تکر رب کائنات درناک عذاب یلزن استاواری چھپت پتا یزن ابرہا آیاو خانے کعبس تہو بالا کرن خطر خانے کعب شہید کرن خطر لیکن کیا حالت کوتا ذلیل تو خار کو رب کائناتن کائنات سندر یمزن اخ گرجا گر اخ کلیسا بنایاو خانے کعبس مقابل تاکہ لوکن ہن دل گس مائلوکن تاکہ امس یہ ایت آمدنی واریہ زیادہ سیاست کری ایت واریہ زیادہ پونس کمائے مال کمائے ایت لیکن رب کائناتن کر ذلیلو خار دنیا سندر گو اش فکر ترن یزن اخ شہر پاک سندر واریہ خرابی ہن ارادہ یوت کری سوچ ہے کہ گچھ سٹھا زیادہ عذابک شکار ایم پچ مکت المکرم ہوش حرمت رسول اللہ صلی اللہ علیہ وسلم ہاں چی فرمو بون حدیث مبارک حکم مفہوم ہوئی فرمو مکت المکرم ہاں اندر چی جنگ و جدال کی قتل و غارت کرن حرام یہ گو اخ چیز دویم چیز زی آتمز ہاں سا اگر کان جانور آئیسی سحکون نیچ شکار کرت کی شکار کرنے چی دور کتھا یہ بڑ معاملہ ایون کی سحکون پنی جی سلنویت کی ترئیم چیز زی مکت المکرمہ تیوتا زیادہ احترام وال شہر فرمو رسول اللہ صلی اللہ علیہ وسلم کہ یہ کیا سا ایت کون سے ایسنا پیموت کان چیز سوہک نہیں تلیت کی سوائے اگر تلیت الچیز امک اعلان کرن اور یشیز پانیس ملکستائیں برابر واتنا ہوں ورنہ چنی جائز ایت تلن کی یہ گو کام چیز محمولی ام پت سوریم چیز کہ مکت المکرمہ سے اندر حکونیس کان لکت بوڑ کل چیٹت کی یہ چھ حرام ایک گاس سکشی اجازت عام گاس تحکو نہیں سے سیٹس کیا بلکہ ایک گاس سکشی اجازت حضرت عباس رضی اللہ تعالیٰ عنہ کر بیان یا رسول اللہ صلی اللہ علیہ وسلم اذکرک اجازت دیو ہے یہ ایک گاس یا تیز اذکر چوانا یہ اس عمل لگن قبرن ایسیم تراؤنی مرد ایسیم احمد دفن کرن یا بے چھتن اس لگن مکان کن چھتن ایمک اجازت آو جن باقی کنی قسم گاس کنی قسم لکڑ بوڑ کل چھنائی چٹنس اجازت کی یوتا زیادہ احترام ولت محترم گرچ رب کائنات بنمت خانے کعب یہ مکت المکرمہ اور ایم پت کائنات سندر شن کنی جائے کنی گرس کنی مسجد یا کنی استانس کنی مزارس طواف کرنے کی اجازت یہ حرام صرف چھ اجازت رب کائنات تو رسول رحمت صلی اللہ علیہ وسلم ہا دیتمت کا خانے کعب لیکن بد قسمتی چھ مسلمان چھ یہ تی ونن دپن ہے نعوذ باللہ کہ غریب سن حج گو کہتے اجمیر حالانکہ میں سار کھت بڑ ٹھگ وش اجمیر بڑ ڈاک وش میں تتی وش دپن غریب سن حج گو تتی نعوذ باللہ اہن سا کت چھ دما طواف کرن چھ اجازت صرف خانے کعبس کرمت رب کائنات تو رسول محترم صلی اللہ علیہ وسلم یل سم تف ترت باقی کر چھ حرام کامہ اندر گسن مبتلا اور ات سٹھا زیادہ وعید کرن رب کائنات رسول رحمت صلی اللہ علیہ وسلم اور یس زن طواف کر رسول اللہ صلی اللہ علیہ وسلم فرمو ما رفع رجل قدما ولا وضعها الا كتب له عشر حسنات ورفع له عشر درجات کہ یس زن طواف کرن وول آس ام سنس اکس اکس قدم رب کائنات دہ دہ نیکی لکھن دہ دہ ثواب لکھن اور اکس اکس قدم دہ دہ گناہ مٹاون اور اکس اکس قدم دہ دہ درجات اندر بلندی عطا کر یہ بے کن عظمت تھمس رب کائنات یہ بس اے خانے کعب سی واخر